السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ آز نیرو أسۍ ذایقہ آز کشمیٖری کِچنہٕ منٛز نٮ۪بر کُن تہٕ پننِس مُرشِدِ خاص حضرت شیخ العالم رحمۃ اللہ علیہ ہٕنٛدِس دربارس پٮ۪ٹھ دِمو حٲضری۔ چوٗنٛکہِ اَسہِ چھُ آز کوٚرمُت اِرادٕ زِ أسۍ گژھو ٹرینہِ منٛز، وۄنۍ گوٚو ریلوے سٹیشن تام گٔے أسۍ پننہِ گاڑِ۔ آز چھِ مےٚ سۭتۍ میانہِ کینٛہہ وٮ۪سہٕ تہِ۔ یِہنٛزٕے فرمٲیش چھِ زِ أسۍ گژھو آز ٹرینہِ منٛز۔ مےٚ دوٚپ، چلو، یہِ گوٚو زیادَے بہتر، خاص کر ییٚلہِ وٮ۪سہٕ وٮ۪سہٕ چھِ کُنہِ جایہِ گژھان تہٕ اَتھ سفرس منٛز چھُ سٮ۪ٹھٕے مَزٕ یِوان۔ بارہمولہ پٮ۪ٹھ آیہِ ٹرین تہٕ یہِ وٲژ سٹیشنس پٮ۪ٹھ امبرگڑھ تہٕ وۄنۍ کھسو أسۍ ٹرین تہٕ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو سون أزیُک ویٖڈیو ٲخرس تام تہٕ وٲتِو تُہۍ تہِ اَسہِ سۭتۍ ژرارِ شریٖف پیٖر سٕنٛدِس دربارس منٛز۔ ٹرینہِ ہُنٛد ٲسٕس بہٕ ویٹ تہِ کران تہٕ مگر دِلہٕ مٔنٛزۍ ٲسٕس بہٕ بدلی بدلی خیالن سۭتۍ گوٚم گٔمٕژ، تِکیازِ ییٚمہِ ساتہٕ شیخ العالم سُنٛد وقت آسہِ ہا، تَمہِ ساتہٕ ما آسہٕ ٹرینہٕ وینہٕ، یِمن گوٚو کمٕے کال وۄنۍ آمتِس۔ تہٕ بہٕ ٲسٕس سونٛچان، ییٚمہِ ساتہٕ تِم گُرٮ۪ن پٮ۪ٹھ آسان تَتھ زمانَس منٛز سفر کران تہٕ تِہُنٛد سفر کوٗتاہ خوٗبصوٗرت تہٕ دِلچسپ آسہِ ہے آسان۔ ٹرینہِ منٛز بِہِتھ کوٚر اَسہِ خوٗب اٮ۪نجاے تہٕ یَپٲرۍ کِنۍ وٕچھتو، یہِ گوٚو کٔشیٖرِ ہُنٛد سبز سونا، یَتھ واوٕ ہالے، ژونٛکُس بہ زالے، تِلہٕ کٔنۍ زالے علم تہٕ دیٖن۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ وٲتۍ أسۍ کینٛہَن مِنٹَن منٛز بڈگام سٹیشنَس پٮ۪ٹھ۔ اَتٮ۪ن چھِ سومو تہٕ وینہٕ آسان لٲگِتھ تہٕ اَتٮ۪تھ کھٔتۍ أسۍ وینہِ تہٕ أمۍ ترٛٲے أسۍ برابر بڈگٲمۍ اَڈَس منٛز۔ اَسہِ اوس اِرادٕ زِ اَتہِ پٮ۪ٹھٕ بَنہِ اَسہِ ژرارِ شریٖف گٲڑۍ تہٕ ڈایریکٹ گژھو أسۍ ژرارِ شریٖف۔ مگر ییٚتٮ۪ن وٲتِتھ لوٚگ اَسہِ پَتہ زِ ڈایریکٹ چھَنہٕ ژرارِ شریٖف گٲڑۍ نیران کینٛہہ، گۄڈٕ چھُ اَسہِ ژوڈُر گژھُن۔ بڈگامیُک اَڈٕ وٕچھِتھ گوٚو مےٚ دِل سٮ۪ٹھٕے خۄش۔ بڈگامیُک اَڈٕ چھُ سٮ۪ٹھٕے خوٗبصوٗرت تہٕ بہرحال کھٔتۍ أسۍ سوموَس تہٕ سون سفر چھُ رواں دواں ژوڈُر کُن۔ ییٚتٮ۪ن چھِ اَکھ پرٛابلِم گژھان زِ یُتھُے ژوڈُر چھُ واتان، گاڑِ وول چھُ کٔدلہٕ یَپٲری ترٛاوان، یہِ چھُنہٕ برابر اَڈَس منٛز ترٛاوان کینٛہہ۔ کٔدلَس تَران تَران کوٚر مےٚ ییٚمہِ خوٗبصوٗرت نالُک یہِ منظر تہِ رِکارڈ تہٕ ییٚمہِ اَڈُک تہِ۔ ٲخٕر کار وٲتۍ أسۍ ژوڈُر اَڈَس منٛز تہٕ اَتہِ پٮ۪ٹھ تہِ کھٔتۍ أسۍ سوموَس۔ یہِ سومو چھِ ژوڈرِ پٮ۪ٹھ ژرارِ شریٖف تام برابر ترٛاوان تہٕ وۄنۍ گوٚو ییٚتٮ۪تھ تَتہِ سوموُک اَڈٕ چھُ، تَتہِ چھِ ہنا توتہِ پیدل پٮ۪وان پَکُن۔ تہٕ فی الحال چھُ وٕنکٮ۪ن سون سفر رواں دواں ژرارِ شریٖف کُن تہٕ اَمہِ سفرٕکۍ یِم خوٗبصوٗرت نظارٕ، یِم خوٗبصوٗرت منظر رِکارڈ کَرٕنۍ تہِ زون مےٚ مُنٲسِب۔ تہٕ ٲخٕر کار وٲتۍ أسۍ پیٖر سٕنٛدِس دربارَس منٛز، ژرارِ شریٖف۔ شیخ العالم رحمۃ اللہ علیہ چھُ فرمومُت زِ یَتھ واوٕ ہالے، ژونٛکُس بہ زالے، تِلہٕ کٔنۍ زالے علم تہٕ دیٖن، پرٛکَتھ ترٛٲوِتھ سۄ کَتھ پالے، کُل علم چھُے الف لام میٖم۔ شیخ العالم رحمۃ اللہ علیہ ہُنٛد اکھ اکھ کلام چھُ سانہِ باپتھ وتہٕ ہاوُک تہٕ گاشہِ عنبر۔ یوٚدوَے اَسہِ زوٚن پِلہِ تہٕ أسۍ کرو عمل تہٕ أسۍ ہٮ۪کو سٮ۪ٹھاہ فٲیدٕ لٔبِتھ۔ پیٖر سٕنٛدِس دربارس منٛز عرضی ترٛٲوِتھ تہٕ تۄہہِ سارنٕے خوٗب دعا دٲے خٲر کرنہٕ پتہٕ درٛاے أسۍ وۄنۍ نٮ۪بر کُن۔ یہِ جاے چھِ زٲیریٖنَن ہٕنٛدِ آرام خٲطرٕ آمٕژ تھاونہٕ تہٕ ییٚتٮ۪ن چھِ بَچَن زَرٕ تہِ کاسان۔ چوٗنٛکہِ آرزوٗ جانَس آسہٕ اَسہِ اَرٕ تھایمَژٕ یور، چوٗنٛکہِ گرمہٕ کہِ وجہ سۭتۍ ٲس یہِ سخت تنٛگ گژھان یِمو اَرو سۭتۍ، مَس کَلہٕ چھُ أمِس، تہٕ اس لیے نیوٗ مےٚ چانَس تہٕ مےٚ دوٚپ گۄڈٕ اَنو أمِس یِمہٕ اَرٕ کٲسِتھ۔ یِمَن بُزرگَن ہٕنٛدِس دربارَس پٮ۪ٹھ بَچَن اَرٕ کاسنٕچ چھِ سانہِ کٔشیٖرِ ہٕنٛز اَکھ رٮ۪وایت۔ یہِ چھِ تَمہِ وقتہٕ پٮ۪ٹھ جٲری، ییٚمہِ وقتہٕ یِم حیات چھِ ٲسمٕتۍ، یعنی کہِ ظٲہری دُنیاہَس منٛز ییٚمہِ ساتہٕ ٲسۍ، تہٕ یِہِنٛدٮ۪ن دربارَن پٮ۪ٹھ یہِ چلان اوس تَمہِ ساتہٕ، سُہ چھُ وٕنیُک تامَتھ برابر سُہ رٮ۪وایت جٲری۔ تِکیٛازِ اَسہِ چھُ وٕنکٮ۪ن تہِ برابر عقیٖدت یِمَن بُزرگانِ دیٖنَن سۭتۍ، تہٕ أسۍ چھِ یِہِنٛدٮ۪ن دربارَن سٮ۪ٹھٕے عزت کران، سٮ۪ٹھٕے مرتبہٕ دِوان، تِکیٛازِ یِم عاشقِ خۄداے، عاشقِ رسوٗل آسان، تہٕ یِہِنٛدٮ۪ن دربارَن پٮ۪ٹھ چھِ رحمت جٲری آسان، تہٕ اَتٮ۪تھ ییٚلہِ أسۍ خۄدایَس دُعا چھِ منٛگان، سُہ دُعا چھُ ضروٗر قبوٗل گژھان، تہٕ احترامَن تہٕ عزتَن چھِ أسۍ وٕنہِ تہِ یِم رٮ۪وایتہٕ زِندٕ تھٲوِتھ زِ بَچَن چھِ أسۍ اَتٮ۪ن زَرٕ کاسان، اَرٕ کاسان، تہٕ نیاز چھِ أسۍ اَتٮ۪تھ ترٛاوان، دُعا دٲے خٲر منٛگنہِ چھِ أسۍ اَتٮ۪تھ گژھان۔ ییٚلہِ کانٛہہ اِنسان رنٛگ رنٛگ چھُ گژھان تنٛگ تہٕ کانٛہہ وسیٖلہٕ چھُس نہٕ باسان، پَتہٕ چھُ سُہ یِمنٕے دربارَن پٮ۪ٹھ حٲضری دِتھ خۄدایَس کُن اَتھٕ زٕ تُلِتھ دُعایہِ خٲر منٛگان، تہٕ اللہ تعالیٰ چھُ اَسہِ حلِ مُشکِل کران۔ اَسہِ چھِ اَتھ چیٖزَس پٮ۪ٹھ پَژھ۔ حضرت علامہ اقبال رحمۃ اللہ علیہ چھِ فرماوان، کی محمد سے وفا تو ہم تیرے ہیں، یہ جہاں کیا چیز ہے، لوح قلم تیرا ہے۔ آرزو جانس ارٕ کاسنہٕ پتہٕ اژو أسۍ بیٚیہِ دربارس منٛز تہٕ أسۍ پرو پیشنٕچ نٮ۪ماز۔ چوٗنٛکہِ اتہِ چھِ بورڈس لیکھِتھ زِ موبایل تھٲیِو سُچ آف، تہٕ اس لیے کوٚر نہٕ مےٚ أنٛدرٕ کانٛہہ تہِ ویٖڈیو شوٗٹ، تِکیٛازِ احترام چھُ بوٚڑ چیٖز تہٕ روٗل پزن اَسہِ فالو کرٕنۍ کُنہِ تہِ دربارس پٮ۪ٹھ یا یِمو دربارو ورٲے ییٚتٮ۪ن تہِ أسۍ پکو، ییٚتٮ۪ن تہِ أسۍ گژھو، چاہے گرس منٛز آسو، تہٕ ڈِسپلِن چھُ اکھ اہم چیٖز۔ غرض یِتھ کٔنۍ أسۍ گرس منٛز فیملی روٗل چھِ فالو کران، یِتھ کٔنۍ پزن اَسہِ پرٛٮ۪تھ کُنہِ جایہِ روٗل کرٕنۍ فالو۔ اَمہِ سۭتۍ چھُ ڈِسپلِن روزان۔ ٲخرس پٮ۪ٹھ ہیوٚت آرزو جانن سخت ودُن تہٕ وۄنۍ گوٚو اَسہِ تہِ مۄکلایہِ أمِس زَرٕ کٲسِتھ تہٕ پٔر نٮ۪ماز، تہٕ نٮ۪ماز پرنہٕ پتہٕ درٛاے أسۍ وۄنۍ دربار منٛز نٮ۪بر کُن۔ ہوٹلس پٮ۪ٹھ کھیٛانٲے مےٚ پننہِ وٮ۪سہٕ بِریانی تہٕ پانس چیوٚو مےٚ لِپٹن چاے کپ اکھ، تِکیٛازِ مےٚ چھُنہٕ سفرس منٛز بتہٕ کھیوٚن بہتر باسان کینٛہہ۔ اَمہِ پتہٕ ہیٚتۍ اَسہِ ییٚتٮ۪ن مارکیٹ منٛز توٚبرُکن گرٕ خٲطرٕ کینٛہہ چیٖز، تہٕ ییٚتٮ۪ن چھَس بہٕ یِمن کرٛالہٕ باین نِش یِم کترِ بانہٕ تہِ ہٮ۪وان۔ یِمن کترِوٮ۪ن بانن کُن وٕچھِتھ چھُ اِنسانس دِل سٮ۪ٹھٕے خۄش گژھان، تہٕ برٛونٛہہ کالہٕ پٮ۪ٹھٕ ییٚلہِ أسۍ ژرارِ شریٖف چھِ گژھان تہٕ کینٛہہ نتہٕ کینٛہہ بانہٕ گژھو أسۍ اورٕ اَنٕنۍ۔ تۄہہِ آسہِ وٕچھمُت زِ میٲنِس کِچنَس منٛز یُس سبز رنٛگ کٔرِتھ گٔڑوٕ چھُ، آبہٕ نوٚٹ یعنی کہِ لۄکُٹ نوٚٹ، سُہ چھُ مےٚ واریاہ کال برٛونٛہہ ییٚمے مارکیٹ منٛز ہیوٚتمُت۔ ییٚتٮ۪ن کوٚر اَسہِ وۄنۍ جلدی تہٕ أسۍ درٛایہِ گَرٕ کُن، تِکیٛازِ بٕتھِ گژھِ نہٕ اَسہِ ٹرٛین تہِ مِس گژھٕنۍ۔ تَمیُک چھُ پٮ۪وان ضروٗری خیال تھاوُن۔ وۄنۍ اگر تۄہہِ سون أزیُک وِلاگ پسنٛد آو، چینل کٔرۍزیو سبسکرایب تہٕ پیج کٔرۍزیو فالو۔